روزان اسہِ چھِ گوجہِ کٲم کران یہِ اسہِ وٲتۍ 30 ؤری ییٚتھۍ کارس سۭتۍ یہِ وابستہٕ یِہے کار گوجہِ کارے گوجہِ کار اوس سُہ کار یہِ اوس سۄنہٕ سُنٛد یتھ کٔرٕکھ میٚژ اسہِ چھِنہٕ اورٕ کانٛہہ ریٹھٕے یِوان اتھ اتھ چھِنہٕ کانٛہہ ریٹ ہندوستانس منٛز کانٛہہ ریٹ ییٚتہِ چھِ اسہِ گوجہِ کِلوٗ وٕنکیٚنس 800 گژھان تیار نیٚبرٕ چھُ چلان 300 رۄپیہِ تِہُنٛد کیلہٕ درجن چلان 1 ہتھ 10 رۄپیہِ ییٚتہِ سون اَمبٕرۍ پیٖٹ چلان 7 رۄپیہِ دِلہِ منٛز یہِ اوس گوجہِ کار سُہ یَتھ چھُ وٕنکیٚنَس نَفر ڈوٗن کُل چھاننَس ہیٚوان 2000 رۄپیہِ گوجن چھُنہٕ کانٛہہ ریٹھٕے 7 رۄپیہِ 2 ہتھ رۄپیہِ 2 ہتھ رۄپیہِ 3 ہتھ رۄپیہِ چھِ گوجن ہٕنٛز ریٹ اَسہِ سورُے ؤری اوس اَسہِ کار ییٚمہِ موٚزوٗرۍ دۄہ اوس ییٚمکُے اَتھ سۭتۍ چلان اَمہِ نِش تہِ گٔے أسۍ ختم اورُک مال یُس تہِ یی سنٛگتر پیٹ یی کیلہٕ درجن یی تَتھ چھُ کۄکر پوٗت یی 2 ہتھ رۄپیہِ ییٚتہِ چھُ 2 ہتھ رۄپیہِ کۄکر کِلوٗ اَمبٕرۍ پیٖٹ چھِ ییٚتِچ نیٚبرِم لَوان 12 شیٚتھ 14 شیٚتھ ییٚتہِ اَمبٕرۍ پیٖٹ چھِنہٕ 7 رۄپیہِ تہِ لَوان کینٛہہ اَسہِ اوس ییٚمہِ گوجہِ کارکُے سورُے أسۍ ٲسۍ کھٮ۪وان ییٚمی کھٮ۪وان چٮ۪وان وۄتھان بیٚہوان ٲسۍ ییٚتھۍ کارَس سۭتۍ مگر یہِ کارَے کوٚرُکھ ختم زیادٕ یَتھ چھِ لَگان 4 ہتھ رۄپیہِ گوجہِ کِلوٗوَس محنت 5 ہتھ رۄپیہِ لَگان گوجہِ کِلوٗوَس محنت مگر یَتھ چھِنہٕ محنتٕکۍ پونٛسہٕ یِوٲنی کینٛہہ وٕنکیٚنَس چھِ محنت کھاد گُڑٲے موٚزوٗر یہِ چھُنہٕ کانٛہہ پونٛسہٕ اَتھ چھُیی نہٕ یِوان کینٛہہ اَسہِ بٕتھِ پرٲرِس پیٚیہِ اَکہِ ؤری زالنہِ یِم گوجہِ خبر یۄہَس تہِ ما پٮ۪ن اَسہِ زالنہِ یِم گوجہِ پونٛسہٕ چھُنہٕ یِوان اورٕ اگر ڈوٗنہٕ کُلۍ پٮ۪ٹھ محفوٗظ پیٚوان اَسہِ چھِ 10 لَچھ 15 لَچھ رۄپیہِ لَگان وٕنکیٚنَس بیٚیہِ بَنہِ نہٕ اِنسانٕے کُنہِ أسۍ ٲسۍ نہٕ اپیٖل سون یہِ مالہٕ کِلوٗ گوٚژھ کُنہِ ریٹَس تَتہِ گژھُن یَتھ منٛز أسۍ تہِ زینہٕ ہاو رۄپیہِ 10 تِم تہِ زینہٕ ہَن کھٮ۪نہٕ وٲلۍ ٲسۍ تِمَے أسۍ ٲسۍ کٕنَن وٲلۍ أسۍ تہِ زینہٕ ہاو رۄپیہِ 10 تِم تہِ زینہٕ ہَن وۄنۍ صاف شُد تھا یا کوٚو اِس مےٚ کیٚمِکَل مِلاوٹ نہیں ہے انہوں نے باہر سے جو مال لایا اسی کی وجہ سے پوری انڈیا میں وہی چلتا ہے آج میرے بورڈ میرے کو ہو گئے کم از کم 17-18 سال اس بزنس میں نہیں اس دن بھی ٹھیک چلا کووڈ رہا اس دن بھی ٹھیک چلا ایکچولی جو انہوں نے باہر سے امپورٹ کیا یہ مال اسی کی وجہ سے سارا پرابلم ہوا یہاں پوری کشمیر میں بہت انہوں نے ہر جگہ پہ مال لایا ایران سے مال منگوایا چلی سے کیلیفورنیا سے مال منگوایا قزاقستان سے انہوں نے مال منگوایا اس کی امپورٹ ڈیوٹی ختم کیا انہوں نے تو انڈیا میں ان کا مال سستا چلا ہمارا جو مال تھا اس کا ریٹ ہی نہیں آ رہا تھا ایکچولی اگر کوئی پیڑ خریدتا ہے اس کو پیڑ میں 500-600 وہاں ہی خرید ہوتا ہے مارکیٹ میں وہ ریٹ نہیں آ رہا ہے باہر ہاں یہاں پہ پورا میرے خیال سے پچھلے 2-3 سال سے پورا کشمیر برباد ہوا ہے کیونکہ یہاں پہ کے سی سی لونس ہیں وہ معاف نہیں ہو رہا ہے اس پہ بات کرنی چاہیے گورنمنٹ کو گروور وہ بیچارہ پریشان ہے ہاں مجھ سا اگر وہ مال لائیں گے بھی باہر سے مگر ان کا امپورٹ ڈیوٹی تھوڑا وہ بڑھائیے کہ تاکہ ہمارا مال بھی چل سکیں گے پورے انڈیا میں